السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بناوٕ بہٕ ماہِ رمضانس منٛز افطارن خٲطرٕ کتلم۔ امہِ خٲطرٕ چھُ مےٚ نِمُت مٲدٕ اوٹ۔ اتھ منٛز ترٛوو مےٚ نوٗن چمچہٕ اکھ۔ یہِ چھُ اصل پٲٹھۍ، نوٗن تہٕ اوٹ چھُ اصل پٲٹھۍ مِکس کرُن۔ تمہِ پتہٕ ترٛاوٕ بہٕ اتھ منٛز دارا تیٖل۔ کتلمٕچ ریسِپی چھِ واریاہ مُشکِل۔ أسۍ چھِ زیادٕ پانس انان مارکیٹسٕے منٛز کتلم تہِ، فیٖنی تہِ۔ کوٗشِش گژھِ کرٕنۍ ہر کانٛہہ چیٖز گرِ بناوُن، کیازِ سُہ چھُ مِلاوٹ بغٲر آسان۔ اتھ منٛز ترٛوو مےٚ یپٲرۍ کِنۍ دارا تیٖل تہِ۔ دارا تیٖل، نوٗن، اوٹ چھُ اصل پٲٹھۍ مِکس کرُن۔ تمہِ پتہٕ چھُ یہِ اوٹ منٛڈُن گرم آبہٕ سۭتۍ۔ بہٕ چھَس ہر کٲنٛسہِ ونان، پننٮ۪ن ویٖوٲرسن چھَس ونان، بہٕ چھَس کانٛہہ ریسِپی بناوان، تُہۍ چھِو یہِ ویٖڈیو وٕچھان۔ امہِ ریسِپی خٲطرٕ ٲسۍزیو تُہۍ تہِ پنٕنۍ پنٕنۍ گرِ ٹراے کران، کیازِ تُہۍ تہِ چھِو آز سوشل میٖڈیا وٕچھان، ریسٹورنٹ منٛز کۭتیاہ گنٛدٕ چیٖز چھِ آسان، تیٖل کارُک چھُ آسان، کیٛاہ کیٛاہ چھُ آسان، تۄہہِ تہِ چھُو پانس پتہ۔ سوشل میٖڈیا چھِ آز سٲری چلاوان، ساروِیَن چھُ پتہ لگان نیٚبرٕ کۭتیاہ گنٛدٕ چیٖز چھِ آسان۔ اس لیے گژھِ کوٗشِش کرٕنۍ ہر کانٛہہ چیٖز گرِ بناوُن، بھلے تھوڑا ٹیسٹ اگر کم آسہِ، مِلاوٹ بغٲر آسہِ، سُہ گوٚو واریاہ کینٛہہ۔ بچن تہِ گژھِ پنُن گرُک چیٖز دیُن، پانس تہِ گژھِ کھیوٚن۔ خاص کر ماہِ رمضانس منٛز گژھِ زیادٕ پانس گرٕکی چیٖز کھیٚنۍ۔ وۄنۍ ترٛوو اَسہِ یپٲرۍ کِنۍ أٹِس آب تہِ، وۄنۍ چھُ یہِ اوٹ اصل پٲٹھۍ منٛڈُن۔ تمہِ پتہٕ تھاوٕ بہٕ أڑِس گنٹس ریسٹس پٮ۪ٹھ یہِ، تمہِ پتہٕ بناوٕ بہٕ اتھ کتلم، تہِ تھاومو تۄہہِ بہٕ برونٛہہ کُن۔ وۄنۍ موٚنٛڈ اَسہِ اوٹ تہِ اصل پٲٹھۍ۔ اتھ موٚتھ تیٖل تہِ پٮ۪ٹھ، یہِ چھُ اوٹ واریاہ اصل سافٹ بنیومُت۔ وۄنۍ تھاوو أڑِس گنٹس ریسٹ اتھ۔ أٹِس تھوٚو مےٚ ٹھانٛڈ پٮ۪ٹھ، تَتھ لَگہِ أڑِس گنٹَس ریسٹ۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ گۄڈٕ ٹوٗرِس منٛز گٮ۪و، یہِ چھُ مےٚ گٮ۪و پِگلومُت۔ اَتھ منٛز ترٛاوٕ بہٕ گٮ۪و کَپ 1.5 کَپ، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز اوٚڑ کَپ دارا تیٖل، بیٚیہِ چھُ اَتھ منٛز ترٛاوُن خۄشٕک اوٹ۔ یِم ترٛےٚ چیٖز چھِ مِکس کَرٕنۍ۔ یہِ کَتَتھ چھُ مےٚ ضوٚرَتھ، یہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ گۄڈٕ چھِ مےٚ اَصٕل پٲٹھۍ ژوٚٹ بَناوٕنۍ، تَمہِ پَتہٕ چھُ یہِ پٮ۪ٹھٕ مَتھُن اَتھ۔ گٮ۪و ترٛوو مےٚ، اَتھ منٛز ترٛوو مےٚ وۄنۍ دارا تیٖل تہِ، بیٚیہِ چھُ خۄشٕک اوٹ ترٛاوُن۔ یہِ چھُ اَصٕل پٲٹھۍ مِکس کَرُن۔ پَتہٕ وٕچھِو کَتلَم کۭتیٛاہ اَصٕل گژھن۔ آز چھُ ماہِ رمضان چلان، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ گژھِ دُعا کَرُن۔ بے اولادَن سوزِن اللہ تعالیٰ اولاد، اولادِ صالحہ سوزنکھ۔ بے روزگارَن سوزِن اللہ تعالیٰ روزگار، بیٚیہِ دِیِن اَسہِ روزدار بیٚہنُک توفیٖق، نماز پَرنُک توفیٖق۔ آمیٖن۔ وۄنۍ تھوٚو مےٚ یہِ مِکس کٔرِتھ سایڈَس کُن۔ وۄنۍ بَناوٕ بہٕ اَصٕل پٲٹھۍ پیر۔ پیر چھِ مگر بٔڑۍ بٔڑۍ بَناوٕنۍ، کیٛازِ کَتلَم تہِ گژھِ بوٚڑ گژھُن۔ ییٖتیٛاہ أسۍ ژۄچَن خٲطرٕ چھِ پیر بَناوان، تَمہِ کھۄتہٕ بوٚڑُے پانَس چھُ بَناوُن۔ تُہۍ وٕچھِو تُہۍ وۄنۍ بہٕ کۭتیٛاہ بٔڑۍ بَناو، تَمی حِساب بَنٲوزیو تُہۍ تہِ۔ کَتلَم چھِ مےٚ مٔمی زیادٕ پَسنٛد۔ زیادٕ پَہنَس بَنٲے مےٚ مٔمی خٲطرٕ یِم۔ أسۍ چھِ باقٕے فیٖنہِ تہِ کھٮ۪وان۔ مٔمی چھَنہٕ کھٮ۪وان کِہیٖنۍ نہٕ، تٔمۍ سٕنٛدِ خٲطرٕ بَنٲے مےٚ آز کَتلَم۔ 8-10 کَتلَم بَناوٕ، تہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن، کۭتیٛاہ کَتلَم بَنَن اَتھ۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ مۄکلٲے مےٚ سٲری پیر بَنٲیِتھ۔ یِم کۭتیٛاہ کَتلَم آسَن، تُہۍ ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر، مےٚ کۭتیٛاہ کَتلَم ٲسِن بَنٲومٕتۍ۔ وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ یَتھ پٮ۪ٹھ خۄشٕک اوٹ، چاپِنٛگ بورڈَس پٮ۪ٹھ ترٛوو مےٚ خۄشٕک اوٹ۔ وۄنۍ چھُ اَتھٕ سۭتۍ گۄڈٕ پیر کَڑُن گۄڈٕ تھوڑا بہت، تَمہِ پَتہٕ چھُ بیلنہٕ سۭتۍ کَرُن۔ پَتہٕ وٕچھِو تُہۍ یہِ پیر کوٗتاہ بوٚڑ اوس، اَتھ کۭژاہ ژوٚٹ بَنہِ بٔڑ، کَتلَم کوٗتاہ ماشاء اللہ اَصٕل بَنہِ۔ تُہۍ وٕچھِو تُہۍ برٛونٛہہ کُن کَتلَم کۭتیٛاہ کرسپی بَنَن، بیٚیہِ کۭتیٛاہ اَصٕل بَنَن۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایک تہِ کَران، شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنہِ فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، کمنٹ باکسَس منٛز گژھِ ضروٗر وَنُن۔ ماشاء اللہ، تُہۍ وٕچھِو ژوٚٹ کۭژاہ بٔڑ بَنٲو مےٚ۔ وۄنۍ یُس مےٚ گٮ۪و، دارا تیٖل، بیٚیہِ اوس مےٚ تھوٚمُت اوٹ جِرٲیِتھ، سُہ چھُ اَتھ پٮ۪ٹھٕ مَتھُن پَتہٕ اَصٕل پٲٹھۍ۔ پٮ۪ٹھٕ گژھِ نہٕ، مطلب، کُنہِ سایڈے گژھِ نہٕ اَتھ لیَر روزٕنۍ خٲلی، یوٗتاہ چھُ اَصٕل پٲٹھۍ مَتھُن اَتھ یہِ۔ تَمہِ پَتہٕ چھِ اَسہِ سرٛاکہٕ سۭتۍ دِنۍ اَمہِ خاش ہی اَتھ، تَمہِ پَتہٕ چھُ اَصٕل پٲٹھۍ وَٹُن، اَصٕل پٲٹھۍ چھُ یہِ وَٹُن پَتہٕ۔ اگر یہِ منٛزٕ ژھیٚنہِ تہِ، تَمِچ ہیٚزیو نہٕ تُہۍ کانٛہہ تہِ ٹٮ۪نشَن، اَتھ بَنہِ توتہِ کَتلَم۔ کانٛہہ چھُ وَنان، مےٚ ژھیٚنہِ وۄنۍ ژوٚٹ، وۄنۍ کیٛاہ بَنہِ اَتھ؟ تَمِچ مہ ہیٚیِو کانٛہہ تہِ ٹٮ۪نشَن، کَتلَم بَنہِ توتہِ اَصٕل۔ تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ، تۄہہِ تہِ لَگیو پَتہ کتلم کِتھ پٲٹھۍ چھِ بناوان، أسۍ کِتھ پٲٹھۍ ہٮ۪کو کتلم گرِ بنٲیِتھ۔ آلریڈی چھِ آسان ماہِ رمضانس منٛز ساروِیَن اوٹ گرِ، گٮ۪و چھِ آسان، دارا تیٖل چھِ آسان۔ کوٗشِش گژھِ کرٕنۍ ہر کانٛہہ ریسِپی گرِ بناوٕنۍ، پننہِ اتھٕ سۭتۍ بناوٕنۍ، کیٛازِ سُہ چھُ مِلاوٹ بغٲر آسان۔ ماشاء اللہ، وۄنۍ ترٛٲے مےٚ یَتھ یِم چاکھ ہی تہِ، وۄنۍ گوٚو اَصٕل یہِ۔ وۄنۍ چھُ یہِ سایڈٕ سایڈٕ وَٹُن۔ تیٖل، گٮ۪و، سورُے کینٛہہ چھُ مےٚ منٛز ترٛوومُت اَتھ۔ یہِ چھُ آبَے، یِتھ پٲٹھۍ آب چھِنہ ترٛاوان أسۍ کُنہِ چیٖزَس پٮ۪ٹھ، پَتہٕ چھِ سُہ گژھان آبَے آب۔ یِتھَے پٲٹھۍ چھُ یہِ گٮ۪وٕ سۭتۍ اَتھ کَرُن، گٮ۪وٕ سۭتۍ، تیٖلہٕ سۭتۍ۔ مےٚ تہِ چھِ کینٛہہ ویٖوٲرٕس کومٮ۪نٛٹ کران، یِمن نہٕ اولاد چھِ کینٛہہ۔ بہٕ چھَس پنٕنۍ ویٖوٲرسن رِکویسٹ کران، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ کٔرِو دُعا، تِمن خٲطرٕ تہِ کٔرِو دُعا، اللہ تعالیٰ گژھِ تِمن اولاد سوزُن، جلدی گژھٮ۪کھ اولاد سوزُن، یہِ ماہِ رمضان کے پاس نیک اولاد سوزنکھ، اولادِ صالحہ سوزنکھ میون رب العالمین۔ دُعا میون گژھن قبوٗل یِم ماہِ رمضانس منٛز۔ سوزن اللہ تعالیٰ پرٛٮ۪تھ کٲنٛسہِ اولاد، یِم بے اولاد چھِ، یِمن اولاد چھِ، تِمن تھٲیِن صحت۔ وۄنۍ مۄکلوو مےٚ یہِ ؤٹِتھ۔ پَتہٕ چھِ اَتھ تھوڑا بہت یِتھ پٲٹھۍ دَب دَب دیُن، یہِ گژھِ زیٹھُن۔ پَتہٕ چھِ اَتھ یہِ آر ہیوٗ بَناوُن۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ بیٚکِس پلیٹَس منٛز دارا تیٖل، تٔتھۍ پٮ۪ٹھ تھاوٕ بہٕ یِم۔ تَمہِ پَتہٕ چھِ یِمَن لاسٹَس پٮ۪ٹھ اَتھٕ سۭتۍ دِنۍ پرٛٮ۪س، پَتہٕ چھِ یِم تَلٕنۍ۔ سُہ تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ بہٕ کیٛاہ کَرٕ۔ یہِ چھُ ویٖڈیو تھوڑا بہت بوٚڑ، مگر تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ، خاص کر لٔڑکی۔ یِم تہِ میٛانہِ ماجہِ بیٚنہِ چھِ، تِم وٕچھن یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ، تِمَن لَگہِ پَتہ، تِم تہِ کَرن اَمہِ ریسِپی خٲطرٕ پنٕنۍ گَرِ ضروٗر ٹرٛاے۔ بیٚیہِ وَنَن پَتہٕ کومٮ۪نٛٹ باکسَس منٛز، اَسہِ تہِ بَنوو یہِ، اَسہِ کیُتھ بَنیو۔ اِنشاء اللہ بَنہِ ہر کٲنٛسہِ اَصٕل، ییٚلہِ کانٛہہ ویٖڈیو اَصٕل پٲٹھۍ دھیان سان وٕچھِ، ہر أکِس بَنہِ پَتہٕ ریسِپی اَصٕل، اگر تُہۍ تہِ ویٖڈیو دھیان سان وٕچھِو۔ وۄنۍ ترٛوو مےٚ یَتھ پلیٹَس تَل تیٖل، أتھۍ منٛز تھاوٕ بہٕ یِم بَنٲیِتھ سٲری، پَتہٕ تَلہٕ بہٕ یِم أکِس ساتہٕ، کَرٕ بہٕ یِم فرٛاے۔ فی الحال بَناوٕ بہٕ گۄڈٕ یِم۔ اَتھ ریسِپی لوٚگ مےٚ کم سے کم 12 بجے پٮ۪ٹھ 2 بجن تام مۄکلٲے مےٚ یِم بَنٲیِتھ۔ 2 بجہِ پَتھ کُن کٔرۍ مےٚ پَتہٕ یِم فرٛاے، کم سے کم 5 بجن تامَتھ۔ 2-3 گٲنٛٹہٕ لٔگۍ مےٚ اَتھ سۭتۍ۔ اَتھ محنتہِ کُن وٕچھِتھ کٔرۍزیو تُہۍ اَکھ اَکھ لایِک، بیٚیہِ کومٮ۪نٛٹ تہٕ بیٚیہِ سبسکرایب۔ ماشاء اللہ، وۄنۍ بَنٲو مےٚ بیٚیہِ اَکھ ژوٚٹ تہِ۔ اَتھ تہِ چھِ یِتھَے پٲٹھۍ مَتھُن پٮ۪ٹھٕ یہِ تیٖل، گٮ۪و تہٕ بیٚیہِ یہِ خۄشِک اوٹ یُس مےٚ جٔرٲیِتھ چھُ تھوٚومُت۔ تَمہِ پَتہٕ چھِ اَتھ تہِ یِتھَے پٲٹھۍ چاکھ ترٛاوٕنۍ، پَتہٕ چھِ یِتھَے پٲٹھۍ وَٹُن، یہِ آر ہیوٗ بَناوُن۔ دھیان سان وٕچھزیو ویٖڈیو۔ پَتہٕ چھِ وَنان کانٛہہ، اَتھ کیٛاہ ترٛووُتھ منٛز، کیٛاہ نہٕ ترٛووُتھ منٛز، اَتھ کیٛاہ موٚتھُتھ یہِ، یہِ کِتھ پٲٹھۍ گوٚو چاکھ۔ دھیان سان گژھِ ویٖڈیو وٕچھُن، اَتہِ گژھِ پَتہٕ، أسۍ چھُ پَتہ لَگان اَصٕل پٲٹھۍ کیٛاہ کیٛاہ کوٚر أمۍ ویٖڈیوَس منٛز۔ پَتہٕ ٲسِو تُہۍ تہِ پَنٕنۍ گَرِ یِتھَے پٲٹھۍ بَناوان۔ یِتھَے پٲٹھۍ چھِ اَتھ چاکھ ترٛاوٕنۍ زِہِل زِہِل۔ اگر یہِ منٛز ژھیٚنہِ تہِ، اَمِچ ہیٚزیو نہٕ تُہۍ کانٛہہ تہِ ٹٮ۪نشَن۔ ژوٚٹ ژھیٚنہِ منٛز، اَتھ گوٚو چاکھ اورٕ یور، اَمِچ مہٕ ہیٚیِو کانٛہہ تہِ ٹٮ۪نشَن تُہۍ۔ یہِ کَتلَم چھُ توتہِ بَنان اَصٕل۔ یہِ کَتلَم ریسِپی کَس کَس چھُ پَسنٛد، کومٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ مۄکلٲے مےٚ کتلم بنٲیِتھ، 10-15 کتلم چھِ یِم۔ وۄنۍ تھاوٕ بہٕ یِم سایڈس کُن، کرٕ بہٕ ییٖتِس کالس ریٚگۍ بَٹ، بیٚیہِ کرٕ بہٕ لیٚجہِ کوٚنٛڈ۔ تَمہِ پتہٕ بناوٕ بہٕ یِم کتلم دانس پٮ۪ٹھ۔ تُہۍ تہِ وٕچھزیو یہِ ویٖڈیو اینڈس تامَتھ، تۄہہِ تہِ لٔگیو پتہ۔ آز رَنہٕ بہٕ دانس پٮ۪ٹھ بیٚیہِ بتہٕ، بیٚیہِ بناوٕ بہٕ کتلم تہِ تٔتھۍ پٮ۪ٹھ، بیٚیہِ تہِ وٕچھو کیٛاہ آسہِ کرُن، تہِ تہِ لٔگیو تۄہہِ برٛونٛہہ کُن پتہ۔ گۄڈٕنیتھٕے کرٕ بہٕ یتھ لیٚجہِ کوٚنٛڈ، کیٛازِ اگر أسۍ دانس پٮ۪ٹھ کانٛہہ بانہٕ چھِ لگان، تتھ گژھِ کوٚنٛڈ کرُن، نتہٕ چھِ سُہ لِتھوُن یِوان دُہہِ سۭتۍ۔ اس لیے گژھِ کوٗشِش کرٕنۍ، گۄڈٕ گژھِ کوٚنٛڈ کرُن، پتہٕ چھِ مل ہٮ۪نہٕ وُن سہل گژھان، اتھ چھِ یہِ دُہ سورُے پانے وۄتھان پتہٕ۔ گۄڈٕ کرٕ بہٕ لیٚجہِ کوٚنٛڈ، تَمہِ پتہٕ کرٕ بہٕ ریٚگۍ بَٹ۔ وۄنۍ کرٕ بہٕ گۄڈٕ یَپٲرۍ کِنۍ ریٚگۍ بَٹ۔ وۄنۍ مۄکلو مےٚ ریٚگۍ بَٹ تہِ کٔرِتھ۔ کانٛگرِ منٛز چھِ نار۔ سُہ نار تیٚنٛگُل پانٛژھ شےٚ ترٛاوٕ بہٕ دامبرِس منٛز۔ پتہٕ دِمہٕ بہٕ اَتھ پھۄکھ۔ وۄنۍ چمکیٛاے اَصٕل پٲٹھۍ ہٕر۔ اَتھ پٮ۪ٹھ تھاوٕ بہٕ اَکہِ سایڈٕ کَرٲے۔ یہِ کَرٲے چھِ تھٲومٕژ اَسہِ دانسٕے خٲطرٕ۔ یہِ چھِنہٕ أسۍ نہ گیسَس پٮ۪ٹھ لاگان، نہ اِنڈَکشَنَس پٮ۪ٹھ لاگان، نہ ہیٖٹرَس پٮ۪ٹھ لاگان۔ یہِ چھِ اَسہِ تھٲومٕژ دانسٕے خٲطرٕ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ ہٕر تہِ اَصٕل پٲٹھۍ دَزان۔ اَکہِ سایڈٕ تھوٚو مےٚ کَرٲے لٲگِتھ، کَرٲے گژھِ خۄشِک، اَتھ منٛز ترٛاوٕ بہٕ دارا تیٖل۔ بیٚکہِ سایڈٕ تھوٚو مےٚ بَتَس خٲطرٕ آب لٲگِتھ، آب تہِ گژھِ تیٖتِس ٹایمَس گرم، بَتہٕ تہِ رَنہٕ بہٕ دانسٕے پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز دارا تیٖل، دارا تیٖل یوٚتام اَصٕل گرم گژھِ، تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز کَتلَم۔ کتلم ٲسۍ مےٚ بنٲیِتھ تھٲمٕتۍ، وۄنۍ چھِ یِمن تھوڑا بہت اتھٕ سۭتۍ پرٛٮ۪س دِنۍ، یِم گژھن تھوڑا بٔڑۍ، تَمہِ پتہٕ چھِ یِم فرٛاے کرٕنۍ۔ دھیان سان وٕچھزیو ویٖڈیو۔ ویٖڈیو وٕچھزیو دھیان سان، مِس کٔرۍزیو نہٕ کانٛہہ تہِ پویِنٛٹ، پتہٕ ترٛٲیِو ادل بدل کانٛہہ چیٖز، اس لیے گژھِ ویٖڈیو دھیان سان وٕچھُن۔ گۄڈٕ کیٛاہ ترٛوو أمۍ، پتہٕ کیٛاہ ترٛوو أمۍ، پتہٕ کیٛاہ کوٚر أمۍ، دھیان سان گژھِ ویٖڈیو وٕچھُن۔ پتہٕ چھِ أڑۍ غلط کومٮ۪نٛٹ لگان، اتھ اوس یہِ ترٛاوُن، اتھ ترٛووُتھ نہٕ یہِ کینٛہہ، اتھ کوٚرُتھ ہُہ، اتھ کوٚرُتھ یہِ۔ اس لیے گژھِ دھیان سان ویٖڈیو وٕچھُن، أتۍ چھِ لگان پتہ أمۍ کِتھ پٲٹھۍ بنوو، أمۍ کیٛاہ کیٛاہ کوٚر یوٗز اتھ منٛز۔ وۄنۍ شیر مےٚ اتھ سۭتۍ یہِ ژوٚٹ اصل پٲٹھۍ، گٔے یہِ تھوڑا بہت بٔڑ۔ وۄنۍ چھِ بیٚنہِ تہِ کرِ مےٚ تھوڑا بہت مدد۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ گرم۔ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ اتھ منٛز آستہٕ آستہٕ یہِ۔ وۄنۍ ترٛوو مےٚ کتلم تیٖلس منٛز، اتھ چھِ پرٛٮ۪س ہیوٗ دیُن، اتھ گژھن یِم لَچھِ ہِش نیرٕنۍ۔ یہِ گژھِ یَلہٕ ہیوٗ۔ ماشاء اللہ، یِتھَے پٲٹھۍ چھِ کرُن اتھ، پتہٕ چھِ اتھ آستہٕ آستہٕ پھیُر دیُن۔ فرٛاے چھِ یہِ اصل گژھان، بیٚیہِ چھِ یہِ ٹیسٹ تہِ واریاہ اصل آسان۔ وۄنۍ دیُت مےٚ اتھ بیٚکہِ سایڈٕ پھیُر۔ اصل پٲٹھۍ چھِ یِم فرٛاے کرٕنۍ۔ ماہِ رمضانس منٛز کُس کُس چھِ دان زالان، کمنٹس منٛز ؤنۍزیو ضروٗر۔ نیٚبٕرۍ کِنۍ چھِ ٹھنڈی، روٗد چھُ پٮ۪وان، کانٛگرٮ۪ن دۄن ترٛٮ۪ن چھُم نار تہِ بَرُن۔ گۄڈٕ مۄکلاو بہٕ کتلم بنٲیِتھ، بَتہٕ تہِ رَنہٕ بہٕ، تَمہِ پَتہٕ بَرٕ بہٕ کانٛگرٮ۪ن تہِ نار۔ ماشاء اللہ، کلر تہِ آو یِمن اصل، فرٛاے تہِ گٔے یِم اصل۔ یِتھے پٲٹھۍ چھِ یِم سٲری اَکہِ اَکہِ فرٛاے کرٕنۍ۔ گۄڈٕ چھِ یِمن اَتھٕ سۭتۍ پرٛٮ۪س دِنۍ تھوڑا، مطلب یِتھ پٲٹھۍ ژوٚٹ چھِ أسۍ بناوان، تِتھے پٲٹھۍ چھِ یِمن پرٛٮ۪س دِنۍ، تہِ ہوو مےٚ تۄہہِ مےٚ وٕنۍ۔ پتہٕ چھِ یِم اَکہِ اَکہِ فرٛاے کرٕنۍ اصل پٲٹھۍ۔ دانس پٮ۪ٹھ چھِ یِم واریاہ اصل فرٛاے کران۔ کوٗشِش گژھِ دانس پٮ۪ٹھ بناوُن کانٛہہ چیٖز، کوٗشِش گژھِ کرٕنۍ۔ ماشاء اللہ، ژور کٔرۍ مےٚ فرٛاے۔ وۄنۍ چھِ پانٛژھ ستھ یَتھ منٛز، زٕ ترٛےٚ چھِ مےٚ تھٲومٕتۍ یَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ بَنٲیِتھ۔ وۄنۍ چھِ یِم تہِ فرٛاے کَرٕنۍ۔ وۄنۍ چھِ یہِ لاسٹ کتلم۔ تَمہِ پَتہٕ وٕچھِو تُہۍ مےٚ کوٗتاہ تیٖل اوس ترٛوومُت اَتھ منٛز، اَتھ منٛز کوٗتاہ تیٖل روٗد وۄنۍ، تہِ تہِ لَگیو تۄہہِ پَتہ۔ اگر مےٚ 15 کتلم بَنٲے تہٕ یِمو کوٗتاہ تیٖل چیوٚو، کڑایہِ منٛز کوٗتاہ تیٖل روٗد، تہِ تہِ لَگیو تۄہہِ وۄنۍ پَتہ۔ ماشاء اللہ، ماشاء اللہ، شُکُر اللہ تعالیٰ ہَس کُن۔ مےٚ ٲس نہٕ اُمیدے کینٛہہ، ییٖتیٛاہ کتلم کیٛاہ گژھن اَصٕل۔ شُکُر اللہ تعالیٰ ہَس کُن، کتلم گٔے واریاہ اَصٕل، کلر تہِ آو یِمَن اَصٕل۔ أڑۍ چھِ وَنان، أسۍ چھِ کتلم بَناوان، پَتہٕ چھِ منٛزٕ خام روزان، اوٹُے چھُ روزان۔ بہٕ ہاومو تۄہہِ کتلم زٕ ترٛےٚ پھٕٹرٲیِتھ تہِ، یِم ما آسَن منٛزٕ خام، یِم آسَن منٛزٕ تہِ کرسپی۔ ماشاء اللہ، آسَن یِم منٛزٕ تہِ کرسپی، تہِ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، تُہۍ وٕچھِو کتلم کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ، ماشاء اللہ۔ کمنٹس منٛز ؤنۍزیو ضروٗر، کتلم ٲسیا اَصٕل بَنیمٕتۍ کِنہٕ نہ۔ ماشاء اللہ، کتلم چھِ سٲری کرسپی۔ تۄہہِ تہِ وٕچھِو۔ وۄنۍ چھِ یَتھ کَرایہِ منٛز یوٗتاہ تیٖل روٗدمُت۔ اوٚڑ تیٖل چیوٚو یِمو، اوٚڑ درٛاو نٮ۪بر اَتھ واپس۔ وۄنۍ چھِ اَتھ تَلہٕ کرٛیٚہنیٛار۔ یہِ شیرٕ بہٕ اَتھ ترٛٲیِتھ پَتہٕ، پٮ۪ٹھٕ پٮ۪ٹھٕ تُلو صاف تیٖل۔ کوٗتاہ تیٖل چیوٚو یِمو، تہِ تہِ آسیو تۄہہِ پَتہ لَگان، کوٗتاہ تیٖل چیوٚو یِمو۔ وۄنۍ چھِ یَپٲرۍ کِنۍ دانَس پٮ۪ٹھ دیگ تہِ گرٛٮ۪کان۔ اَتھ ترٛاوو واے، توٚمُل تہِ چھُ مےٚ تھوٚمُت کٔڑِتھ۔ گۄڈٕ چھَلہٕ بہٕ واے اَصٕل پٲٹھۍ، توٚمُل چھَلو اَصٕل پٲٹھۍ، تَمہِ پَتہٕ ترٛاوو اَتھ دیگہِ منٛز۔ واے تہِ ترٛوو مےٚ دیگہِ منٛز، وۄنۍ چھِ یہِ گرٛٮ۪کان۔ 8-10 مِنٹ لَگَن اَتھ بیٚیہِ، یہِ شیرو بَتہٕ پھیٖرِتھ پَتہٕ۔ سٲری چھِنہٕ دانَس پٮ۪ٹھ بَتہٕ رَنان کینٛہہ۔ بہٕ چھَس کنٹِنیوٗ، آز زول مےٚ کنٹِنیوٗ ماہِ رمضانَس منٛز نار۔ اَکہِ اَندٕ روٚنُم بَتہٕ، بیٚکہِ اَندٕ کٔرٕم ژوٚٹ۔ وۄنۍ لوٚگ بَتہٕ تہِ نیرنہِ، اَتھ ترٛاوو پٮ۪ٹھٕ تُرُن آب، شیرٕ بہٕ بَتہٕ پھیٖرِتھ۔ تَمہِ پَتہٕ چھُ پَتہٕ یہِ دامبرِس پٮ۪ٹھ اَنُن لَرِ لَرِ چھاو، بیٚیہِ بَرٕ بہٕ کانٛگرٮ۪ن دۄن ترٛٮ۪ن نار تہِ۔ بَتہٕ کَس کَس چھِ تَگان دامبرِس پٮ۪ٹھ پھیرُن، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ اوترٕ تہِ اوس مےٚ اَکھ ویٖڈیو اپلوڈ کوٚرمُت، أکۍ لٔڑکی اوس ووٚنمُت، "دیٖدی، مےٚ چھُنہٕ وٕنہِ تہِ تَگان بَتہٕ پھیرُن کینٛہہ، مگر مےٚ چھِ زٕ بَچہٕ زامٕتۍ۔" چلو، کینٛہہ چھُنہٕ پَرواے، ہر کٲنٛسہِ چھُنہٕ تَگان بَتہٕ پھیرُن کینٛہہ، کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ کٲم کَرنَس۔ کٕہٕنۍ چھُنہٕ ہیٚچھِتھ آسان آمُت، ہر کانٛہہ کٲم گژھِ ہیٚچھِنۍ۔ وۄنۍ بَرٕ بہٕ گۄڈٕ کانٛگرٮ۪ن نار، تَمہِ پَتہٕ والو بَتہٕ بَٹھَس چھاو، تَمہِ پَتہٕ کَرو پَتہٕ دامبرِس کوٚنٛڈ، کیٛازِ اِفتِیار ٹایم تہِ لوٚگ واتنہِ، وٕنہِ چھِ اوٚڑ گَنٹہٕ، توٚتام مۄکلاو بہٕ تہِ دانَس تَل، دانہٕ تہِ کَرٕ بہٕ کوٚنٛڈ ووٚنٛڈ اَصٕل پٲٹھۍ، تَمہِ پَتہٕ کَرو پَتہٕ اِفتِیارَس ویٹ۔ وۄنۍ بوٚر مےٚ کانٛگرٮ۪ن ترٛٮ۪ن تہِ نار، نیٚبٕرۍ کِنۍ چھِ روٗد پٮ۪وان، یِم تھایہِ مےٚ سایڈَس کُن۔ بَتہٕ تہِ پھیوٗر مےٚ، وۄنۍ چھِ اَتھ لَرِ لَرِ پھیُر دیُن دانَس پٮ۪ٹھ۔ وۄنۍ ترٛوو مےٚ نار دانَس برٛونٛہہ کَنہِ، اَتھ پٮ۪ٹھ تھاوٕ بہٕ بَتہٕ، بَتہٕ والہٕ بہٕ بَٹھَس، پَتہٕ دِمَس لَرِ لَرِ پھیُر۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ آز چھُ ماہِ رمضان چَلان، آز چھِ ہر کٲنٛسہِ ہُنٛد دُعا قبوٗل گژھان۔ کوٗشِش گژھِ کَرٕنۍ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا کَرُن۔